Assalamu alaikum bacho, espero os pais me chamam os fundo kosher, são um mozucho, xadra xeri. Isso é se lesson maklum ut perif, emik ir saval chais roat kermit, sor saval chais emik kermit, pancham saval chais oz karun. Bacho, tu itoi kitab kun nazar bupara, tu itoi u nazar. Bacho, tu ikudu page number artoji, 48 پنجم کوسچن چھ یہ بابا غلام شاہ بادشاہ کر اس رازویر آمد بابا غلام شاہ بادشاہ کر اس رازویر آمد کیا چھ میں اتی تھوم جواب لکھت بابا غلام شاہ بادشاہ صاحب اس بابا غلام شاہ بادشاہ صاحب اس سدہ شیت پانسٹھ عیسوی مز رازویر آمد یہ بچو ام سوال جواب وچھ ام پتہ بیاک سوال صحیح جواب ثارو تو لکھو نوٹ بکس پہ بچو یہ تریم سوال صحیح جواب ثارو تو لکھو نوٹ بکس پہ بہ پارو تو لکھزو پتہ اتھے کن پنہ کاپی پہ کرزو یاد گۄڈنیتھ نمبر ون سرائے گو ات ترے لفظ دت یمو تریو مز یس یو ات ٹھیک آس سی ات لیکھن سرائے گو اخ لکٹ شہر چھا اخ بوڑ ملک چھا اخ گام چھا ات بچو ٹھیک اخ لکٹ شہر سرائے گو اخ لکٹ شہر پتہ دویم کلو میٹر گو سُہ گوٚوا پانٛژھ ہَتھ میٖٹر ہَتھ میٖٹر کِنہٕ ساس میٖٹر بَچو کِلوٗ میٖٹر گوٚو ساس میٖٹر ییٚکیٛاہ یہِ جواب یی اَتھ پَتہٕ چھُ ترٛیٚیِم جموں و کشمیٖر رِیاستَس چھِ جموں و کشمیٖر رِیاستَس چھِ زٕ صوٗبہٕ ترٛےٚ صوٗبہٕ ژور صوٗبہٕ بَچو اَتھ چھِ ترٛےٚ صوٗبہٕ جوٚم کٔشیٖر تہٕ لداخ یہِ چھُ اَتھ ٹھیٖک وٕچھ اَمہِ پَتہٕ ژوٗرِم ژوٗرِم چھُ پرٛونٛژھ رِیاستُک بادشاہ اوس رحیٖم خان اوسا گُلاب سِنٛگھ اوسا رُستُم خان اوسا بَچو اَتھ چھُ ٹھیٖک رُستُم خان پرٛونٛژھُک بادشاہ کُس اوس رُستُم خان پَتہٕ چھُ اَسہِ پٲنٛژِم بابا غلام شاہ صٲب سپٕدۍ رحمتہِ حق بابا غلام شاہ صٲب سپٕدۍ رحمتہِ حق کُنوُہ شیٚتھ شیٚے عیٖسوی منٛز اَرداہ شیٚتھ شیٚے عیٖسوی منٛز زٕ ساس شیٚے عیٖسوی منٛز اَتھ چھُ بَچو یہِ ہیوٗ ٹھیٖک اَرداہ شیٚتھ شیٚے عیٖسوی منٛز چھُ سُہ رحمتہِ حق گوٚمُت بَچو آز خٲطرٕ چھُ یوٗتاہ سٮ۪ٹھاہ صُبحس پَرو أسۍ اَمِچ بیٚیہِ أڑہن